السلام عليكم ورحمة الله وبركاته. الحمد لله وكفى، والصلاة والسلام على عباده الذين اصطفى، أما بعد. زمان جاهلیت كو بڑیو شعر من شو اخ شعر عمر ابن كلثوم ام سنس تاریخ وفات چه لگ بگ ست جیوری هجرت برو یہ شو صاحب معلقات و مست معلقات آس تیم پویمز آسان تیم شعری مجموع آسان یم عرب خانه کا بس اس لٹ کاما ایز ان آنر کی شو واریا تھود کلام بجز آز یچان امی شعر سنز اخ نظم تو سیت شیئر کریں یس ام سندی معلقہ مز ات مجھ مقصد یہ سمجھن کہ اس زمانے جاہلیت اس یت زمانے جاہلیت ونان ٹائمز آف اگنورنس تات مز اس کی تھد ویلیوز اچ کران کت اسلام برو تات مز اس کی تھد ویلیوز اخلاقیات یم عربن مز موجود اس تہ تم پت کرو اس کمپیر پنی زمانہ سیت اسلام یتھی آو یم انسان درمیان ویلیوز اخلاقیات پریکٹسز آس یم اصل ویلیوز اس تمن کر اسلام تکمیل یہ فرمو رسول اللہ صلی اللہ علیہ وسلم تہ پان کہ انما بعثت لاتمم صالح الاخلاق ات کن زن امام البخاری صوبن پنی کتاب الادب المفرد مز حدیث اونمت بسا آ سوزن تاکہ بہ کر صالح اخلاق ہز تکمیل صالح اخلاق اس آلریڈی موجود انسانی یس سماج تات مز آلریڈی ویلیوز آسا مگر تمچ تکمیل کرنے خاطر آئی رسول اللہ صلی اللہ علیہ وسلم اس وچھو زمانے جاہلیت مز کم اخلاقیات اس کم پریکٹسز آس یم شاید اس آز اسلامی معاشرے مز تہ ملان کی یمن شاعری ہنز یمن شاعرن ہنز زمانے جاہلیت اس کلام چھو یا تم پتہ اس عربی ادب چھو امچ اہمیت چھ أكس اسلام کس طالب علمس خاطر تہ بیٚیہِ عام مسلمانس خاطر تہِ یُس زن حضرت عمر فاروق رضی اللہ عنہ صوبس نش منقول چھُ کہ پنٕنۍ بچہٕ ہیٚچھنٲیِکھ عربی زبان تمہِ نِش چھُنہٕ مُراد صرف گرامر کینٛہہ تمہِ نِش چھُ مُراد شعری عربی اسالیب کیازِ یِم عرب ٲسۍ تِم ٲسۍ پنٕنۍ نالیج پنٕنۍ اخلاقیات پنُن ادب شعری منٛز یا پروزس منٛز تہِ مدون کران اسی لیے چھِ امِچ واریاہ اہمیت وٕچھتو یُس یہِ نظم چھِ یہِ چھُ ٲخری حِصہٕ أمۍ سٕنٛدِ معلقُک یہِ پَرٕ بہٕ تۄہہِ برونٛٹھ کَنۍ تَمہِ پَتہٕ وٕچھِو کٕم تھٔدۍ اخلاق ٲسۍ جٲہلی عربن منٛز تہِ اِسلام برونٛہہ یِم نہٕ اَسہِ منٛز یِوان چھِ آز لَبنہٕ کینٛہہ کیٛازِ أسۍ چھِ روزان تَتھ وقتَس منٛز ییٚمہِ ساتہٕ سٲری ویلیوٗز اخلاقیات آمٕژ چھِ اِروڈ کَرنہٕ یہاں تک کہِ کینٛہہ بُرٕ ویلیوٗ چھِ تِم یِم آز بَنیمٕتۍ چھِ اَصٕل ویلیوٗز حقایق چھِ آمٕتۍ تَلُک پٮ۪ٹھ کَرنہٕ عمر ابن کلثوم فرماوان تہٕ یِم ابیات یِم کَپلیٹ چھِ فِل فخری پنٛنِس قبیٖلَس مُتعلِق فخر کَران وٕچھِو یُس یہِ فخرُک تصوُر اوس عربَن نِش فخر کَرِ تیٚلہِ اِنسان پنٛنِس قبیٖلَس پٮ۪ٹھ پنٛنِس نیشنَس پٮ۪ٹھ پنٛنِس قومَس پٮ۪ٹھ ییٚلہِ اَسہِ نِش کینٛہہ آسہِ ییٚلہِ اَسہِ پَنُن وجوٗدٕے کھران آسہِ پَنُن پَلو کھران آسَن پَنٕنۍ زُبان کھران آسہِ پَنُن کَلچَر کھران آسہِ پَنُن کھٮ۪ن چٮ۪ن کھران آسہِ أسۍ کَتہِ ہٮ۪کو فخر کٔرِتھ اِوٮ۪نچُؤلی بَنو أسۍ غۄلام عمر بن کلثوم فرماوان وَقَدْ عَلِمَ الْقَبَائِلُ مِنْ مَعَدٍ إِذَا قُبَبٌ بِأَبْطَحِهَا بُنِينَا یِم سٲری عرب قبایل چھِ مِنْ مَعَدٍ مَعَد چھُ عدنان صوبُن نیٚچوٗ عدنانی یِم عرب ٲسۍ تَمی منٛز چھُ قُریش تہِ یُس یہِ مَعَد چھُ یہِ چھُ کُنوُہِم جد رسول اللہ صلی اللہ علیہ وسلم عمر ابن کلثوم اوس بیٚیہِ شاخہٕ منٛز یَتھ تغلیب وَنان چھِ تہٕ تغلیب شاخ تہِ چھُ اَمی منٛز یِم تہِ چھِ عدنانی عرب تہٕ رسول اللہ صلی اللہ علیہ وسلم تہِ چھِ اَمی قبیٖلہٕ منٛز یا اَمی شاخہٕ منٛز قُریش تہِ چھُ اَمی عدنانی عربو منٛز یِم فرماوان وَقَدْ عَلِمَ الْقَبَائِلُ مِنْ مَعَدٍ یِم سٲری عرب چھِ کیٛازِ مَعَد عدنان چھُ یِہُنٛد جد تہٕ اَسہِ چھِ پَتہ عدنان چھُ حضرت اسماعیل علیہ صلاتُ وَسلام سٕنٛدِ اولادو منٛز تِمن چھِ سارنٕے پَتہ اِذا قُبَبٌ بِأَبْطَحِهَا بُنِينَا یِتھُے أسۍ کُنہِ جایہِ وَسان چھِ پَنٕنۍ خٲمہٕ لاگان چھِ تِم خٲمہٕ چھِ آسان قُبہٕ ہی ڈومز ہی تِم چھِ اَسہِ زانان یعنی سون دَبدَب چھُ یُتھ کہِ یُتھُے أسۍ وَسان چھِ یہِ چھِ سارنٕے پَتہ یِم کٕم چھِ
بأن المطعمون إذا قدرنا وأن المهلكون إذا ابتلينا. أشتم إتي أس قدرت أسانش يعني أتش قدرت أش كانامن جو فخر أس كرنا وكانامن أس بيت أتش فخر كران پونس ہوڈ کرنس پہ مے کوتا پونس بہ کوتا چھس کران روپیے مال کنز ات پہ چھ فخر کران یم اس فخر کران بہ کوتا چھس کھاناما اس کوتا چھ چیریٹی کران یوز اچھی جہلی اربن ہس کت کران مشرکین مکہ یم اس نا رسول اللہ صلی اللہ علیہ وسلم وقت ابو جہل تمن مز اس کی تم ویلیوز یم اس مز یوان چلاب بأن المطعمون إذا قدرنا وأن المهلكون إذا ابتلينا البتة اگر كان سون صبر آزمائي اگر كان أسيت دشمني كاري تمش هس هلاك كرا وأن المانعون لما أردنا وأن النازلون بحيث شينا إش ركابان إتي إس إراد كرا يعني إش يتس روزانش تحشز يوت سيف غارد كرا يوت بچاوان كي تامسيكين كانت داخل كسيت إش إتي إراد كرا إش منع كران باقين كي تم حقن كان نقصان اسوات نيت وأن النازلون بحيث شينا مگر پانی تيز يتصو يتن اس غصو يتن اس نازل غصو يعني وصو تم سات اس ريگستان منز پات كان جاي خاص کر يتن آب قريب آسا تتن اس قبائل پانون دير تراوا يتن اس خوش کر تتن تراوا دير وأن التاركون إذا سخطنا وأن الآخذون إذا رضينا اتو اس شرارة كس اتو اس ناراز غصو اس ترك كران يمس نيش ناراز گن شو سوشن استراوان وان الاخذون اذا رضينا مگر اتيس رضا مندي هندس حالتس مز اس خوش اس تم سات چي استراتان يعني بچنا كمن چي جهلي عرب شعر چي كمن صفاتن پر چي فخر كران يعني يم صفات چي سينس قومس مز سينس قبيلس مز يا سينس شخص مز تغليبس مز يم فخر كرنس لايق وان العاصمون اذا اطعنا وان العارمون اذا اصينا یُتھُے أسۍ اِطاعتی کَرنہٕ تَمہِ ساتہٕ چھِ أسۍ مَدَتھ کَرَن وٲلۍ مگر یُتھُے اَسہِ نافرمٲنی کَرنہٕ تَمہِ ساتہٕ أسۍ چھِ أسۍ جنٛگجوٗ و نشربُ اِذا وردنا الماء صفوا و یشربُ غیرنا قدرًا و تینا یُتھُے أسۍ کُنہِ جایہِ آبَس نِش قریٖب گژھان چھِ أسۍ چھِ چٮ۪وان ساروی کھۄتہٕ بٮ۪سٹ آب یعنی کٲنٛسہِ چھُنہٕ ضوٚرَتھ یُس کیوٗر أسۍ حٲصِل کَرو تَتٮ۪ن ہیٚکہِ پَتہٕ آب چٮ۪تھ و یشربُ غیرنا قدرًا و تینا باقٕے چھِ چٮ۪وان گَنٛدٕ آب تہٕ میٚژِ آب إذا ما الملك سام الناس خصفا أبينا أن نقر الذل فينا أجر أسد يم بادشاة دشمن شيء تيم أشبت غرهن كاران إذ كنت باكين بر غرهن كاران شيء خصف جو غرهن قصون يعني بظلم كاران شيء تمن پریشان كاران شيء أبينا أن نقر الذل فينا أش تيم يم نزلت قبول كاران شيء كين ملأنا البر حتى ضاق الناس هو نمبر جو تا غريت كي أش خشكي تي برمز پنی قبیل سید و ما البحر نملأه سفینا تو یس سمندر چھ خشکی تہ تری تری مز تہ چھ اس سین سفینہ یم چھ تم چھ پور تری تہ کور کران بران اذا بلغ الفتام لنا صبی تخر له الجبابر ساجدینا یتھی مز اس مز کان بچہ دود تراوان چھ تمس چھ بٔڑۍ بٔڑۍ جبابر بٔڑۍ بٔڑۍ متکبر بٔڑۍ بٔڑۍ بادشاہ تمس سجدہ کران وٕچھو کٕم صِفات یعنی عزت نفس یُتھُے اللہ تعالیٰ کانٛہہ بلیسِنٛگ دی تَمہِ ساتہٕ قُدرت آسٕنۍ پانَس پٮ۪ٹھ کہِ تَتھ منٛز بَنہِ نہٕ اِنسان فِرعون کینٛہہ تَتھ منٛز کَرِ نہٕ لِمِٹٕس کرٛاس کینٛہہ تَتھ منٛز کَرِ سُہ باقٕیَن سۭتۍ شِیَر ذِلت نہٕ قبوٗل کَرٕنۍ ظُلم نہٕ قبوٗل کَرُن پَنُن زِندگی گُزارٕنۍ کَلہٕ تھوٚد تھٲیِتھ یِم چھِ سٲری صِفات أسۍ چھِ کَتھ کَران عمر ابن کُلثومَس مُتعلِق یُس جٲہلی شٲعر اوس شاید چھُ یِہوٚے وجہ کہِ رسول اللہ صلی اللہ علیہ وسلم آیہِ مبوٗس کَرنہٕ عربو أنٛدرٕ تَمہِ ساتہٕ ٲسۍ باقٕے تہِ زیادٕ مُتمدِن سِولایزیشَنٕز رومَنز ٲسۍ گرٛیٖکٕس ٲسۍ باقٕے زبان آسہٕ گرٛیٖک اوس عرامایِک اوس مگر اللہ تعالیٰ ہَن کیٛازِ کوٚر یہِ ٲخری پیغمبر عربو منٛز مبوٗس کیٛازِ عربَن ٲسۍ تِم صِفات یِم نہٕ باقٕیَن قومَن ٲسۍ کینٛہہ تِم صِفات ٲسۍ ضٔروٗری پَگاہ اِسلام خٲطرٕ اَتھ پٮ۪ٹھ پَزِ اَسہِ غور کَرُن پنٛنٮ۪ن بَچَن منٛز پَزِ اَسہِ عربی زُبانہِ ہُنٛد محبت پٲدٕ کَرُن پانہٕ تہِ پَزِ اَسہِ عربی پَرُن عربیٖکۍ اشعار یاد کَرٕنۍ قرآنِ مجیٖد چھُ عربی پٲٹھۍ سُنت چھُ عربی پٲٹھۍ اللہ تعالیٰ دِنۍ اَسہِ توفیٖق اللہ تعالیٰ بَنٲیِن اَسہِ عظیٖم صِفتَن ہٕنٛدۍ مٲلِک اللہ تعالیٰ دِنۍ اَسہِ توفیٖق
اش گزارو پنن زندگی پنن کال توت تولید. السلام علیکم و رحمت الله و برکات.